پیٚیہِ، بہٕ نَے بیٚیہِ چھُس نہٕ سلام رَٹان، بہٕ بیٚیہِ چھُس لَتہٕ رَٹان۔ یہِ چھِ حظ نَلکہٕ دفتر وٲلۍ صاحبَس اَنکُل۔ گۄڈٕ وَنتَم ژٕ، ژےٚ کیٛاہ صاحبَس نِش خٲرٕے چھا؟ اَہَن حظ، خٲرٕے چھُ، مےٚ اوس صاحبَس نِش کٲم۔ گۄڈٕ وَنتَم یَتھ ڈَبَس منٛز کیٛاہ چھُ؟ یہِ حظ چھُم صاحبَس خٲطرٕ گِفٹ، یہِ اوسُم أمۍ سٕے دیُن۔ مےٚ چھا اِجازت اَندَر اَژنَس؟ آ، سیوٚد وَن حظ، صاحبَس کِژھ چھُم رُشوت؟ وَن حظ، کیٛاہ دٔلیٖل چھو؟ اَسہِ نہ حظ یِمَن نَلکَن آبٕے۔ او، گوٚو نَلکَن چھُو تۄہہِ آبٕے یِوان۔ مگر بہٕ چھُس نہ حظ فیٖس تھوڑا ژوٚرُے پَہَن رَٹان، چھُو حظ کینٛہہ چَندَس؟ مُفتَس منٛز وَنمو مَشوَر۔ نہ حظ، مےٚ نہ حظ کِہیٖنۍ۔ گوٚو کِہیٖنۍ چھُنہٕ۔ اَدٕ سا، یہِ گوٚو گِفٹ مے۔ تہٕ بوٗزِو مشورٕ، تِمن نلکن آسیو ہوٚٹ لوٚگمُت، تِمن گوٚو نُنہٕ گر گر کرٕنۍ، تِمن یی آب پانے۔ کیٛاہ؟